أسۍ بٲگراوو کیلہٕ الیکشن زینہِ سٕنہِ ٹھیلہٕ۔ او، کیلہٕ چھِ یِمن 5 رۄپیَن، کیٛاہ کیلہٕ بٲگراوِ؟ ہتو، سُہ کیٛاہ چھُ مےٚ دَنٛدَس کُن رٔٹِتھ آے؟ اگر اورٕ ٹاسہٕ یوت گوٚو، سُہ دی مےٚ دَنٛدَن لیگ شاٹ، بوٗزتھا؟ ایٹ بال ٹھوٗل چھُ گِنٛدان۔ ہو، سُہ چھُ زبردست، گیمَن ویمَن ہُنٛد چھُ پتہ، ہاں؟ یہِ کیٛاہ چھُ، یہِ کر چھُ بنیومُت؟ یہِ کیٛاہ چھُ ژےٚ تھوٚومُت کلس پٮ۪ٹھ؟ ہیملِٹ گٔژھ نا اصٕل اَنٕنۍ۔ اگر زیوٗن تیٚلہِ چھُ تاج، اگر ہور تیٚلہِ بیٚچھو، بیٚیہِ لگن تۄہر رٹنس۔ ہو، سُہ چھُ زبردست کار، ہاں؟ گنٛد پیوٚو۔ ژےٚ کیٛاہ چھُ وۄنۍ باسان، زینوا کِنہٕ کِہیٖنۍ نہٕ؟ مےٚ چھُ سور ووٹ۔ ہو، کیٛاہ گوٚوُے ژےٚ؟ سور ووٹ چھُ دُشمنن۔ سور ووٹ چھُ، سے ترٛاوو۔ ہو، مےٚ کیٛاہ چھُ سور ضروٗرت؟ کیٛاہ چھُ وَنان ژٕ؟ اَصٕل کلام آس کران، یہِ چھُ وُنہِ الیکشن برونٛٹھٕے ژٕ کران یِم کلام۔ او، بہٕ دِمو وُنہِ ژوٗر۔ وَنان کیٛاہ چھُ، ژےٚ کَس ووٹ چھُ گرِ؟ ژور۔ ژور، ژور؟ ژور، اچھا، ژور۔ اِنگلِش پٲٹھۍ آس وَنان، مےٚ چھُنہٕ تران فِکرِ۔ ژور آس وَنان، یَتھ دِ برٛنٛچ جوڑا ہیٚرِ نا، یہِ دِ کَلَس منٛز یہِ پھَس۔ ٹھاس کیو۔ بوٗزتھا، ژور ووٹ چھُے ژےٚ گرِ۔ او، مےٚ تیٚلہِ MLA بَنیو گرِ، ژٕ کیٛاہ چھُ وَنان؟ وۄتھ تیٚلہِ نیرو۔ کوٚت؟ ریلوے چھُنا کَڑُن؟ او، ریلوے کَتھ کَرو؟ أسۍ کَرو جہازٕ۔ ہو، ریلوے چھُ کَڑُن، اَتھ چھِ نِنۍ لُکھ پانَس سۭتۍ۔ یُتھ دَپہِ بہٕ، پردھان منتری چھُو پَکان۔ اچھا، ریلی چھِ کَرٕنۍ۔ ریلی چھُ کَڑُن۔ ژٕ کیٛاہ سا اَنَکھ نَستہِ تَمہِ برونٛٹھٕے، ٹیپ آسہِ کَڑُن پَتہٕ نَستہِ۔ وۄتھو، ژٕ چھُکھ نہٕ گۄڈٕ بیٚچھنَس لایق کیٛاہ؟ ہو، ژٕ کیٛاہ MLA یَس کَران تھَپھ؟ ژٕ کیٛاہ چھُ؟ PA۔ کیٛاہ تہٕ PA چھُ تہٕ گَرِ چھُ؟ کیٛاہ PA؟ چاے PA۔ وۄتھ تھوٚد، ییٚتٮ۪ن مہٕ تُلہِ خۄشکٮ۪تھ کینٛہہ۔ کۄکرَن ترٛاو پھَل۔ بیٚیہِ وٕچھ، تٔمۍ ما چھُ ٹھوٗل ترٛوومُت کینٛہہ۔ ٹھوٗل ترٛاوٕ، کۄکُر کیٛاہ ٹھوٗل ترٛاوِ؟ دربدر چھُ گوٚمُت۔ او، تٔمِس چھِ میڈم تہِ سۭتۍ۔ نیرٕ کُن، بہٕ دِمہٕ کٕچ وٕنۍ أچھ دٲرِتھ، بہٕ کَڑو لال نٮ۪بر۔ ہو، سُہ کیٛازِ اوٚنُکھ بہٕ یورٕ؟ ہو، سُہ ما دی ٹاسا واسا کینٛہہ یِمَے؟ پکی، پکی۔ کری تقریر۔ کیٛاہ تقریر کرے؟ ٹراے۔ ٹراے چھا؟ گوٚو لال آو نیٖرِتھ، ہو۔ سۄ کیٛاہ گۄڈَے لوگتھس بہٕ یَتھ بِلاے۔ گۄڈَے چھِ ترٛٲومٕتۍ یِم کینٛہہ تامَتھ۔ ہو، یہِ چھُ یَتھ مہٕ وَن کینٛہہ، یہِ چھُ عزت اَسہِ۔ مےٚ پھسیو اَتھ چوک۔ مےٚ کیٛاہ چھُ کَرُن؟ تقریر چھا کَرُن؟ تقریر کرے، تقریر۔ او، پتہٕ کر کری، کر جلدی۔ ہو، کرے نا چُپ، بہٕ کتھ کتھ کرے وۄنۍ؟ کیٛاہ چھِ کران اِشارٕے ہوت؟ کتھ کُس کری؟ بیکلا دپان کتھ چھِ کران پٔتۍ کِنۍ لُکھ۔ او، لُکن چھِ تِژٕے کٲم کتھ کرنی، کر ژٕ۔ ہو، بہٕ کیٛاہ کرے؟ بہٕ کرے یی ہوت، ہُم کرے پانے کتھٕ۔ تِمن چھِ پَیی یہِ کیٛاہ وَنہِ۔ وعدٕ کُس کری؟ مول کری وعدٕ، وعدٕ کری اَپُز۔ وعدٕ چھو وعدٕ۔ کیٛاہ؟ کیٛاہ چھُ وعدٕ، کیٛاہ چھُ کران؟ نوکری لاگے۔ نوکری لٲگِو۔ کٕم لاگے أس؟ أسۍ لٲگِو نوکری، اَسہِ لٲگِو۔ أسۍ کیٛاہ؟ تیٚلہِ کیٛاہ؟ أسۍ لاگو تۄہہِ نوکری۔ اَسہِ لٲگِو تۄہہِ نوکری۔ کیٛاہ وَنان چھُکھ؟ سُہ کیٛاہ چھُ مےٚ شوب دِوان؟ اَدٕ بہٕ کیٛاہ وَنہٕ؟ بوز، یہِ تھاوے نظر۔ أسۍ لاگو تۄہہِ نوکری۔ أسۍ لاگو تۄہہِ نوکری۔ بیٚیہِ دی مےٚ پاور۔ بیٚیہِ دی مےٚ پاور۔ اَسہِ مہٕ کینٛہہ، بیٚیہِ دی مےٚ نہٕ کینٛہہ، یِمن دی مےٚ پاور۔ بیٚیہِ دِمو تۄہہِ پاور۔ بیٚیہِ دِمو ریڈ۔ ریڈ دِمو، بیٚیہِ کرو کٲم۔ أسۍ چھِ جنگلن منٛز بسان، یہِ ونو بہٕ پننہِ دِلہِ سان کتھ، مےٚ چھُ سٮ۪ٹھاہ ظُلم گوٚمُت۔ دیٖدار ویٖدار کرو أسۍ فنا، أسۍ بناوو مٲدان، درٛگڑ بنٲیِو درٛگڑ۔ فری۔ ژِنہِ فری، گامو شہر۔ گٮ۪و فری۔ گٮ۪و تہِ چھُ فری، ماچھ چھُ فری، بیٚیہِ چھُ، بیٚیہِ کیٛاہ دِمو؟ کیٛاہ؟ سُے وَنہٕ بیٚیہِ کیٛاہ چھُ تَتہِ اَسہِ؟ بیٚیہِ۔ دۄد دِمو أسۍ، موج دۄد۔ موج دۄد۔ اکھ دِمو موج بچہِ۔ یی چھُ وَنُن ژےٚ پبلِکس تہِ۔ کیٛاہ؟ ہو، یی چھُ وَنُن۔ یی چھُ وَنُن۔ اَپُز چھُ وَنُن سورُے۔ کیٛاہ چھُ وَنُن؟ یی۔ یی۔ او، یی نہٕ کینٛہہ۔ تیٚلہِ کیٛاہ اوس؟ چوب کیٛاہ چھُ مےٚ سُہ دِوان، ہاں؟ ہو، اَپُز وَنی زیادٕ زیادٕ۔ اَپُز وَنہٕ بہٕ وۄنۍ زیادٕ زیادٕ۔ ہتو، سُہ کیٛاہ چھُ مےٚ لایان؟ ژےٚ مےٚ بۄکہٕ وَٹ کٔڑٕے نٮ۪بر۔ أکِس نفرس دِمو جہاز۔ گُل دِمو۔ او، اَپُز چھُ وَنُن۔ اچھا، اَپُز چھُ۔ جہازٕ دِمو، ٹرین دِمو، ڈرین دِمو۔ کر وۄنۍ نٔیی تقریر۔ کر وۄنۍ نٔیی تقریر گۄڈٕ پٮ۪ٹھے۔ کر وۄنۍ نٔیی تقریر دِمو۔ تقریر کر نٔوی، کر سلام۔ اچھا، السلام علیکم۔ سلامہ بوزی۔ سلامہ بوزی۔ أسۍ چھُ نوٚو MLA ووتمُت ییٚتہِ۔ مےٚ چھِ سٮ۪ٹھاہ اُمید تُہۍ دِیِو مےٚ ووٹ۔ سُہ تھاو ڈنٛڈٕ پتھر، بہٕ چھُسو کھوژان اَتھ ڈنٛڈس، سُہ چھُ اَتھس کیٚتھ آسان۔ بہٕ چھُس دَپان بہٕ دِمہٕ تۄہہِ پرٛٮ۪تھ کینٛہہ، نوکری دِمو، آب دِمو، تُہۍ چھِو یَپٲرۍ دیٖدار ویٖدار سورُے ژھٕنو فنا کٔرِتھ، أسۍ ترٛاوو درٛگڑ۔ بیٚیہِ کیٛاہ؟ وَن روڈ دِمو۔ روڈ دِمو، لیٹریٖن دِمو، بیٚیہِ دِمو۔ بیٚیہِ کیٛاہ دِمو، بیٚیہِ کیٛاہ دِمو؟ مِلِک دِمو۔ مِلِک دِمو بیٚیہِ۔ دۄد دِمو۔ چوب دِمو بیٚیہِ۔ ژےٚ چھِ وَنان سورُے۔ ژٕ کیٛاہ دِمو بیٚیہِ؟ وَن پننہِ زبان کینٛہہ۔ پننہِ زبان دِمو۔ ژٕ کیٛاہ چھِ لَمَن مےٚ چھِ ژےٚ لاے۔ سیوٚد وَن، پننہِ زبان وَن۔ پننہِ زبان چھُ بہٕ یُتُے وَنان، بہٕ ہٮ۪کو نہٕ کِہیٖنۍ دِتھ، مےٚ کیٛاہ چھُ؟ MLA، MLA، بہٕ دِمہٕ سورُے۔ ژٕ مہٕ وٕچھ مےٚ۔ پَکھ، کَرو تقریٖر وۄنۍ۔ وۄنۍ کَرو تقریٖر۔ یہِ اوسا وٕنِس تام نقلی؟ یہِ اوس نہٕ اَسہِ کٲنٛسہِ۔ ہو، أتھۍ تھٲوزِ ویٖڈیو بَنٲوِتھ، پَتہٕ ہاوَکھ۔ سُہ کیٛاہ، تَتٮ۪ن تہِ چھِ وۄنۍ چوب رَٹٕنۍ۔ لُکَن ہاوے ویٖڈیو۔ ہو، چوب مہٕ دِ، او، چوب مہٕ دِ۔ آیا، شیر آیا، آیا، شیر آیا، آیا۔ کری سلام۔ سلام۔ سلام، السلام، سلامہ بوزی۔ پننی بولہِ منٛز کر۔ پننی بولہِ منٛز، پننی۔ سلامہ بوزی۔ أسۍ آے، أسۍ چھِ نٔے ایم ایل اے۔ أسۍ چھِ نٔے ایم ایل اے۔ تہٕ کیٛاہ چھِ زَن بوزناوان، کر سا تقریٖر۔ تقبیٖر۔ أسۍ آے، أسۍ دِمو، أسۍ کیٛاہ دِمو؟ واریاہ دِمو۔ أسۍ دِمو واریاہ۔ روز پتھ پہم۔ یہِ گۄڈَے، بہٕ پننُے پھرٛیٹھ اِنسانَس گوٚمُت۔ بہٕ دَپان، یہِ بَلاے ترٛایہِ نہ یَلہٕ، یہِ وَن برونٛٹھ برونٛٹھ۔ یہِ سرفہٕ ٹِکٹ ہیٚتھ۔ روڈ دِمو۔ أسۍ دِمو روڈ دِمو، مِلِک دِمو۔ مِلِک دِمو، دۄد دِمو، نار دِمو گرن تُہنٛدٮ۪ن۔ گرن تُہنٛدٮ۪ن۔ أسۍ دِمو چپنہِ دِمو، بوٗٹھ دِمو، لیٹریٖن دِمو، روڈ دِمو، ایروپلین دِمو، دِمو۔ ٹھٔہرٲیِتھ وَن۔ ٹھٔہرٲیِتھ وَن۔ یہِ تہِ وَن یِمن۔ ہو، کمل سۭتۍ نیٖرِتھ، ہو۔ ہو، سۭتۍ۔ پَیی چھِ تقریٖر کہِ دَپان نار دِمو۔ ہو، بیل وَن۔ ہو۔ مےٚ لویا۔ بیٚہو تیٚلہِ، ہو۔ کر تقریٖر۔ ہو، سُہ مارناے خبر کتٮ۪ن مےٚ۔ ہو، کر تقریٖر۔ ہو، بہٕ چھُس دَپان تۄہہِ، تُہۍ کیٛاہ چھِو نار چھکان؟ ہو، بے پتر، ہو۔ ہو، یہِ چھُ اوٚن، ژٕ کیٛازِ چھُکھ أمِس سَنان؟ ہو، پتر بے۔ سر ووٚن أمۍ سُنٛد۔ بہٕ چھُس دَپان، بہٕ دِمہٕ تۄہہِ پرٛٮ۪تھ کانٛہہ فیسلٹی۔ کیٛاہ کیٛاہ؟ دوٚپ نا وۄنۍ اَکہِ لَٹہِ، بہٕ دِمہٕ آب دِمہٕ، نار دِمہٕ، بہٕ دِمہٕ یا سڑکہٕ دِمہٕ، کیٛاہ چھِ اَتھ وَنان، زنان دِمہٕ، سورُے کینٛہہ دِمہٕ بہٕ۔ کٔرِو تقریٖر۔ وۄنۍ ییٚلہِ نہٕ تۄہہِ یوٗت کٔرِتھ، مےٚ ووٚن یوٗتاہ، ییٚلہِ نہٕ وۄنۍ تۄہہِ یوٗت کٔرِتھ تہِ ووٹ دِیِو، تیٚلہِ چھِو نہٕ تُہۍ اِنسان کینٛہہ، تیٚلہِ چھِو تۄہہِ پٔزۍ پٲٹھۍ یِمَے خان چھِ ٲسٕے نا، تیٚلہِ چھِو تۄہہِ پٔزۍ پٲٹھۍ کٲشرُے۔ بہٕ چھُس دَپان، تۄہہِ گژھِ نہٕ کُنہِ چیٖزٕچ کٔمی روزٕنۍ۔ کَمَن چیٖزَن ہٕنٛز کٔمی؟ تۄہہِ آسہِ دِلَس منٛز کینٛہہ خٲہِش، تُہۍ ؤنِو تہِ، بہٕ دِمہٕ تہِ چیٖز۔ آ۔ سٲنِس کوچس ترٛٲوۍ میکڈم۔ تَتھ ترٛاوٕ بہٕ میکڈم ترٛاوٕ، بیٚیہِ کیٛاہ وَنہٕ، تَتھ ترٛاوو تار کول ترٛاوو، تَتھ ترٛاوٕ بہٕ، تَتھ ترٛاوو وال ٹُو وال۔ ہاں؟ وال ٹُو وال ترٛاوو بہٕ، سیوٚد چھُ کھوتے۔ اَدٕ ہے چون مول أسۍ چھِ، میون وَن کینٛہہ۔ ہو، سۄ دِمو بہٕ، ژےٚ ووٚن مےٚ بہٕ دِمہٕ ژےٚ کَٹہٕ لال۔ بہٕ کَرٕ پننِس کَٹَس لال، سۄ لاگو، بیٚیہِ کیٛاہ وَنو؟ بیٚیہِ کیٛاہ؟ چھا مےٚ ہیوٗ ایم ایل اے کُنہِ جایہِ؟ نہ، کُنی جایہِ۔ بہٕ چھُس دَپان، بہٕ کَتہِ آوُس تۄہہِ نِش، بوٗزتھا؟ بہٕ آوُس تۄہہِ زبردست، بہٕ چھُس دَپان، دۄن بَچَن ہِنٛز دَگ پیٚیہِ نہٕ، مگر تۄہہِ بہٕ کینٛہہ پَرٕ تھاو۔ عیٖد چھِ یِنہٕ واجِنۍ، ژےٚ کٕم بَچہِ چھے؟ کَٹھ۔ أمِس چھو بَچہِ تہِ۔ دَپان کیٛاہ؟ ہے، کیٛاہ چھُے ژےٚ ضروٗرت؟ عیٖد چھِ یِنہٕ واجِنۍ، قۄربان کَٹھ تھٲوِزِ مےٚ۔ ترٛٹھ ہٮ۪کَے دِتھ، کَٹھ ہٮ۪کَے نہٕ دِتھ کینٛہہ۔ کیٛازِ؟ ہو، کَٹھ چھُ درٛوگ پٮ۪وان، 14,000، 15,000۔ ووٹ ترٛاوَے نا۔ آ، تُل، کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے۔ ژےٚ سوزے بہٕ ژِنِس، ژےٚ کر بٕتھِس کر پٲلِش، اَتہِ وَسن پانَے ژِنِس زٕ بورِ۔ سُہ کیٛاہ چھُ؟ سُہ دوٚدمُت، سُہ زَن دوٚدمُت یہِ ہُہ چھُکھ ہٮ۪نٛگُر۔ بیٚیہِ أنۍ زِ پانَس پٔرفیوٗم جوڑا، نیر زیُن تھوٚو۔ ہو، ترٛٲیوا ووٹ؟ ہو، مہربٲنی کٔرِتھ سٲرسٕے پھٲلٲیِو، ہاں؟ او، صُبحن چھِ ووٹِنٛگ، ہاں؟ صُبحن چھِ ووٹِنٛگ، ہو۔ پولِنٛگ بوٗتھ چھُ بدلٕے، ہاں؟ ہو، سِنتھیل تہٕ زینی۔ یہِ کیٛاہ چھُ وَنان، سِنتھیل تہٕ زینی؟ بیٚیہِ کُس زینہِ؟ سِنتھیلٕے ہوت زینی۔ اِنشاءاللہ۔ وَلہٕ نیرو، ہو، ہو، رب تہِ لوگ یَپٲرۍ۔ کٔمۍ سُنٛد ترٛووُتھ ووٹ؟ او، خانَس ہو کَرنہٕ، خان آباد۔ بہٕ تہِ ہاو ترٛاوَے خانسٕے۔ کانٛہہ چھا ییٚتھٮ۪ن؟ او، بہٕ چھُس، بہٕ چھُس۔ کَتہِ چھُو؟ ییٚکے۔ بہٕ ترٛاوَے ووٹ، کٔمِس ترٛاوَن؟ ترٛاو، ترٛاو ژِنہِ ٹھیلَس۔ برونٛٹھ پَہَن گژھ یہِ۔ آ، ترٛاو۔ یَتھ چھُنہٕ نیرنٕے۔ بہٕ کَرٕ مسا گۄڈٕ۔ ترٛاوَے ووٹ۔ ترٛاوَے؟ آ۔ ترٛاوَے؟ کَتھ ستمبر سے ژٕ رَٹے ججیٖر۔ أمِس باسے تھۄکُل یہِ۔ او ترٛاو ووٹ، ترٛاو۔ او خان صٲب، ترٛاو پانَے، او۔ او، بہٕ ترٛاو پانہٕ تہِ۔ ہا، مِشیٖنہِ گٔے نیٖرِتھ تَلہٕ کِنۍ، ہو۔ او نہ، یہِ چھُ ٹھیٖک، پَلو۔ ٹھیٖک چھا؟ ہو، کیٛاہ چھُ باسان، ہو؟ او، مےٚ چھُ باسان اَز زیوٗنٕے۔ ہو، مےٚ چھُ پانَس باسان، میون سُہ چیٖناو نِشانُک بٹُن اوس گامُت، ہاں؟ ہو، سُہ اوس تَتھ اوس گامُت۔ دٮ۪ل تُلمُت، ہاں؟ آ، أسۍ کَرو کٲم، أسۍ گژھو لُکن بیٚیہِ۔ لُکن گژھو، یِمن کرو خۄش خبرا ہٮ۪مو۔ او، گۄڈٕ کوٚت دِمو خۄش خبرا، گۄڈٕ پرٛژھو کَس ترٛووے ووٹ۔ سُہ کیٛازِ چھُ مےٚ فرٛیٹس تل تھاوان؟ بہٕ چھُس ایم ایل اے۔ پکو۔ پکھ نیرو۔ پکھ، پکھ۔ آیا، شیر آیا۔ ہو، آ، تلو، آیا، آیا، ژورِ لٹہِ ووٚن تۄہہِ صُبحن پٮ۪ٹھ آیا، آیا۔ ہو، ووٹ ترٛٲوا سٲری اصٕل پٲٹھۍ؟ اوا، اوا۔ کٲنٛسہِ ما کینٛہہ فورس ما آو تتہِ کرنہٕ؟ نہ، نہ۔ کتھ ترٛوو ووٹ؟ ژےٚ کتھ ترٛوو؟ نمبر أکِس۔ ژےٚ کتھ ترٛوو؟ نمبر أکِس۔ ژےٚ کتھ ترٛوو؟ نمبر أکِس ہا؟ نار لوٚگوا گرن تُہنٛدٮ۪ن؟ ہتو نمبر 2 اوس ووٹ ترٛاوُن بھائی، نمبر 2 پٮ۪ٹھ اوسُس۔ ژےٚ کتھ ترٛوو؟ نمبر 2 پننِس۔ نمبر 2 اوس لُکہٕ ہُنٛد۔ ہو، تتہِ میون ژِنہِ ٹھیلہٕ اوس کتٮ۪ن تامتھ؟ ژِنہِ ٹھیلہٕ اوس ہیرٕ کَن۔ او، تیٚلہِ چھُ مےٚ ہورمُت پننی ووٹ سۭتۍ۔ او، وَنان پبلِکس تھی، أسۍ کرو وۄنۍ گرِ۔ یور دِ واپس۔ او، مےٚ گٔے، او، وۄنۍ گٔے معٲفی۔ او، بہٕ کرو الیکشن زینو اوسُے، مےٚ چھُ پتہ۔ میون کٹھ۔ ژےٚ ترٛٹھ، ووٚنُے نا کٹھ دِمو۔ او، وۄنۍ یی نہٕ لایق ہو۔ او، ژےٚ کَرٕ بہٕ گَرِ خاص۔ ہو، تُہۍ کیٛاہ سا ڈٔکرٕ کَرے سا، ہو۔ او، مےٚ کیٛاہ با چھُ باسان، پین چھُ کینٛہہ تام گڑبڑ کوٚڑمُت، ہاں؟ سُہ چھُنہٕ یِونٕے صُبحن پٮ۪ٹھ یور، ہاں؟ او، آوے، آوے۔ ہو، سُہ کیٛاہ چھُ باسان، ہو، زینا؟ الیکشن ہور، کیٛاہ زینا؟ ہو، کیٛاہ ہور؟ کیٛاہ چھُ وَنان ژٕ ہور؟ ہور، ہور۔ ہو، أسۍ ہارو نہٕ کینٛہہ، مےٚ چھُ پوٗرٕ بروسہٕ۔ کیٛاہ بروسہٕ؟ او، أسۍ گٔے، زینو۔ کیٛاہ؟ او، زینو الیکشن، وُنہِ چھُ رِزلٹ نیرنَے۔ سون ایوک ووٹن ہارنہٕ۔ ہو، کیٛاہ چھُ وَنان ژٕ ٹار، ہو؟ او، ٹار کیٛاہ حظ وَنو؟ ہو، تَلہ ما ژٕ کیٛازِ چھِ کرٛیم مَتھِتھ مےٚ چوب؟ کیٛاہ گوٚو؟ پھیرے رنٛگ۔ ہو، تَلہ مےٚ، او، ژٕ پوٚز وَنہٕ مےٚ، مےٚ گژھِ وۄنۍ ہاٹَس کینٛہہ۔ او، ہور کیٛاہ؟ زیوٗن، زیوٗن۔ کٔمۍ نہ کٔمۍ نمبرن زیوٗن؟ أکۍ نمبرن۔ دپ ژٕ ہورمُت تہِ چھُ، تہٕ میون نمبر 2 روٗد یِتھَے کٔنۍ۔ چون اوس اکھ نمبر، وُنہِ چھُنہٕ ژےٚ یاد روزان۔ چون اوس اکھ نمبر؟ وُمبرِ اوس زٕ نمبر، ژٕ آز اوس اکھ نمبر۔ او، مےٚ ٲسۍ نہٕ آمٕتۍ نمبر 2000 رٔٹمٕتۍ پونٛسہٕ ژٕے زینراوان۔ او خانہ، ژٕ چھُکھ ژوٗر ہو۔ او، ژوٗر کیٛاہ چھُ؟ تٔمۍ دِتۍ رۄپیہِ لَچھ۔ کیٛاہ رۄپیہِ لَچھ دِتُکھ؟ رۄپیہِ لَچھ دیُت تٔمۍ، دوٚپُن۔ تھوٚمُت سیٖٹہِ کٔرِتھ۔ او، تَلہ تھاو کرٛیم بنٛد، تھاو کرٛیم بنٛد۔ بہٕ چھُس دَپان، وۄنۍ چھُ کَرٕنۍ لُکَن سۭتۍ چھِ وعدٕ کٔرمٕتۍ، ہاں؟ 3 ؤرِیَن چھُنہٕ ہاوُن بُتھ نٮ۪بر کُن کینٛہہ۔ پَتہٕ گژھو أسۍ، توٚتانَتھ کَرو آرامہ پرامہ، ہاں؟ او، اَنہِ اَنہِ ما کَر۔ بہٕ کَرٕ وۄنۍ زیٖٹھ نِندٕر۔ ژٕ کَر زیٖٹھ، ژٕ ژَل وۄنۍ گَرٕ، نیر۔ لُکَن نِش کَر گژھو؟ او، تَمہِ دۄہ کَرٕ بہٕ فون ژےٚ۔ او، پارٹ 2 منٛز گژھو۔ او، پارٹ 2 تہِ چھُ بَناوُن ضروٗری، ہاں؟ چھَنہ؟ پَتہٕ وٕچھو نا یِم کیٛاہ وَنَن۔ یِم کیٛاہ وَنَن؟ یِم چھِ دۄہَے کَران پٔتۍ کِنۍ کَتھٕ تہٕ آز تہِ کَران۔ ہو، ژےٚ چھُے مےٚ ووٚنمُت ژےٚ گۄڈَے MLA یَس منٛزٕے ٲدی۔ کیٛاہ؟ ییٚلہِ مےٚ دَپیٛاو، یِم چھِ کَران پٔتۍ کِنۍ کَتھٕ۔ اَدٕ یِمَن چھُ سُہ عادتھٕے کَتھٕ کَرٕنۍ۔ ہو، ژٕ کَر کٲم، ژٕ نیر۔ بہٕ نیرو۔ نیر وۄنۍ کیٛاہ لَتہٕ دِتی کَڑتھا؟ وۄنۍ چھُس بہٕ MLA، وۄنۍ چھُس نہٕ بہٕ لوکَل نفر کینٛہہ۔ اوٚتانۍ بَنوو ژےٚ مےٚ ترٛامہٕ تٲو، چلو۔ چوب دِتِتھ۔ ٹھیٖک چھُ، بہٕ نیرو، ہاں؟ دفعہ گژھ۔ ہَلو، بہٕ چھُس گِنٛدان، بہٕ چھُس گِنٛدان۔ بہٕ کیٛاہ، ژےٚ کیٛاہ دفعہ؟ دفعہ گژھ، نار لوٚگُے گَرَس۔ روڈ دِمو۔ روڈ دِمو۔ لیٹریٖن دِمو۔ لیٹریٖن دِمو۔ ریڈ دِمو۔ ریڈ دِمو۔ ایروپلین۔ ایروپلین، جہاز دِمو۔ ٹرین دِمو۔ سُنہِ دِمو۔ مِلِک دِمو۔ مِلِک دِمو۔ مُلُک دِمو۔ مُلُک دِمو۔ مُلُک نہٕ۔ مُلُک۔ لَمَن کیٛاہ چھُ؟ ژٕ چھُ لَمَن ہو۔ او، سلامہ بوزی ہو۔ کیٛاہ دٔلیٖل چھُ؟ ٹھیٖک پٲٹھۍ چھُو؟ اَصٕل پٲٹھی؟ آز چھُ ویٖڈیو بنومُت، سٮ۪ٹھاہ تۭر ٲس، نیٚبرٕ اوس روٗد پٮ۪وان، تَمہِ پَتہٕ تہِ بنوو اَسہِ ویٖڈیو۔ وۄنۍ چھِ یِژٕے ہن کَتھ، لایِک کٔرۍزیو، کومٮ۪نٛٹ کٔرۍزیو، شِیر چھُو تۄہہِ کَرُن ضروٗری۔ باقٕے بیٚیہِ اگر نیکسٹ پارٹ، یَتھ بیٛاکھ پارٹ اوس وٕچھُن، اَتھ کٔرۍزیو تیٚلہِ بۄنہٕ کَنہِ کومٮ۪نٛٹ، نیکسٹ پارٹ بَنٲیِو۔ باقٕے اللہ حافظ۔